Aha. İnerim. Kuargonu yerim. Bugün fanı. Dolu. यानी कि खाग तहसील में एक जगह है त्रेशबल, एक बार ज़रूर यहाँ विज़िट करना। अभी मैं आपको बताना चाहूँगा बैकग्राउंड में ये है अच्छा ना कोट कशिर पट, ये ज़िंदगी बेहतरीन खूबसूरत ज़िंदगी बसर करे यहाँ मज। दोस्तों जंगल की वादी में हो गया लंच का टाइम और अब हम इंजॉय करेंगे। अगर जानो कि यह लाइफ कुन जाए बेहमो इसकी खूबसूरती मिले वनस भी अच्छे वनिर पट योर اکھ گٲنٛٹہٕ گُزارنہٕ پتہٕ پیدل سفر کرنہٕ پتہٕ ووتُس بہٕ ترٛیشبل۔ ترٛیشبلُک خاص مقصد چھُ ییٚمیُک یِہے کہِ ییٚتہِ چھِ نسہِ خوٗب، تہٕ مےٚ چھُنہٕ وُنہِ تہِ پتہ کہِ کیٛاہ ترٛیشہِ لِحاظہ چھِ یتھ ناو ترٛیشبل کِنہٕ بیٚیہِ چھِ یتھ کینٛہہ خاص اہمیت ییٚمہِ ترٛیشبلٕچ۔ فی الحال خٲطرٕ چھُنہٕ ییٚتہِ نس آس پاس کٕہٕنۍ تہِ نفر یتھ سۭتۍ أسۍ اِنٹروٗ کرو، یتھ سۭتۍ أسۍ کتھ کرو کہِ زانو أسۍ تٔمِس نِش کہِ ترٛیشبل واقعی چھُ کیازِ یتھ ناو۔ بہٕ آوُس گۄڈنِچ لٹہِ، مےٚ بوٗز واریاہ لٹہِ کہِ ترٛیشبل چھُ، ترٛیشبل چھُ سٲنِس گامس منٛز اکھ سُہ خوٗبصوٗرت پٕلیس، سُہ خوٗبصوٗرت جگہ اکھ یتھ ایٚکٕسپٕلور کرُن چھُ واریاہ مُشکِل تہِ چھُنہٕ کینٛہہ، آسان تہِ چھُنہٕ کِہینۍ، کیازِ کہِ ٲرکھ پھٕٹہِ یوٚت واتان۔ وٕنکیٚنَس چھُس بہٕ موٗجوٗد ترٛیشبل۔ مےٚ چھَنہٕ پانَس تہِ پَتہ کہِ ترٛیشبل ناو کیازِ چھُ یَتھ، ییٚتِنَس چھُ ناگ اَکھ، مےٚ باسان تَمی کِنۍ چھُ یَتھ ناو ترٛیشبل۔ دوستو واتان واتان أکِس جایہِ یَتھ ناو چھُ ترٛیشبل، یُسے سٹاٹِنٛگ منٛزٕے ووٚن ویٖڈیوَس ییٚلہِ أسۍ گَرِ درٛاے تہٕ اَسہِ کوٚر تَتی اِرادٕ کہِ أسۍ کَرو أسۍ ایٚکٕسپٕلور یُس سٲنِس علاقَس یا کھاگ تحصیٖلَس منٛز اَکھ خوٗبصوٗرت جگہ چھُ، خوٗبصوٗرت علاقہٕ چھُ علاقَے سِدھارَن، تہٕ تَتہِ پٮ۪ٹھ زوٗن مےٚ مُنٲسِب کہِ بہتر کہِ أسۍ کَرو أسۍ ایٚکٕسپٕلور یَتھ وَنان چھِ ترٛیشبل۔ ترٛیشبل بۄنہٕ کَنٮ۪تھ چھُو تُہۍ وٕچھان اَکھ خوٗبصوٗرت علاقہٕ چھُ، بٔستی چھِ یَتھ پہاڑ کِس دامنَس اَندَر واقع ترٛیشبل۔ یَتھ کیٛازِ چھِ وَنان ترٛیشبل آب؟ یہِ کَتیُک آب چھُ وۄنۍ یُتھ؟ تَتہِ چھُ گژھان تالہٕ، ییٚتہِ چھُ نیران۔ ییٚتہِ پٮ۪ٹھ کَمَن کَمَن علاقَن چھُ یہِ آب گژھان؟ تہٕ مےٚ وٕچھ واریاہ ٹھنڈٕ آب تہِ چھُ، واریاہ صاف شفاف آب، بِلکُل، تہٕ واریاہ خوٗبصوٗرت علاقہٕ تہِ چھُ۔ برپل کی خوٗبصوٗرت وادی جو کہِ لوکیٹِڈ ہے سِدھار میں ایک جگہ پے، جو کہِ ترٛیشبل سے تھوڑا رایٹ سایڈ لیفٹ سایڈ میں واقع، تو برپل کی وادی یتھ چھِ خٲصیت یہِ کہِ ییٚتہِ نس چھُ اکھ پل اکھ سٲلمہِ کھۄتہٕ خوٗبصوٗرت تہٕ بوٚڑ پل۔ اگر روٗد وقتن فوقتن چھُ ہیٚکان روٗد تہِ لٲگِتھ، تہٕ ییٚتہِ نس چھُنہٕ آس پاس کٕہٕنۍ تہِ کُل، تہٕ ییٚتہِ نس ہیٚکہِ انسان ایٖزلی پٲٹھۍ ایڈجسٹ گٔژھِتھ یتھ کُلِس تل، بٔلکہِ یتھ پلس تل، تہٕ واریاہ اصل جگہ چھُ ییٚتہِ نس۔